السلام علیکم ورحمۃ اللہ وبرکاتہ، ڈاکٹر بچو، آز پرو أسۍ ترٛٮ۪ن لینٛگویجن منٛز کینٛژن چیٖزن ہٕنٛدۍ ناو. یِم چھِ اَسہِ گَرِکۍ چیٖز، یِمن وَنو أسۍ اِنگلِش پٲٹھۍ ہاوُس ہولڈ تھِنٛگٕس، تہٕ کٲشِر پٲٹھۍ وَنو گَرِکۍ چیٖز. یہِ چھِ اِنگلِشس منٛز یِم ہٲیِتھ یِتھ پٲٹھۍ، یورٕ چھِ اُہُنٛد معنی اُردوس منٛز تہٕ یورٕ چھِ کٲشرِس منٛز. چِیَر اُردوس منٛز گوٚو کُرسی، کٲشِر پٲٹھۍ تہِ گوٚو کُرسی. ٹیبٕل اُردوس منٛز گوٚو میز، کٲشِر پٲٹھۍ تہِ گوٚو میزٕے. ڈور اِنگلِش، دروازہ اُردو، دروازٕ یا بَر. وِنڈو کھِڑکی، دٲر. روٗف چھت، پَش. وال دیوار، لب. پِلر ستوٗن، تھم. کپ پیالہٕ، پیالہ پیالہٕ. ڈور ہینڈل دستہ، تھپھ. لاک تالا، قُلف. کی کُنجی، کوٗنز. پلیٹ تھالی، تھٲلۍ. الیکٹرک لیمپ بجلی کا بلب، بجلی بٔتۍ. میچ بۄکس ماچس، گندک ڈٔبۍ. ٹاٹھو بچو، یِم ٲسۍ تِم چیٖز یِم أسۍ گَرِ استعمال چھِ کَران، یِمَن اِنگلِش پٲٹھۍ ہاوُس ہولڈ تھِنٛگٕس چھِ وَنان، تہٕ کٲشِر پٲٹھۍ گٔے گَرِکۍ چیٖز. اگر تۄہہِ میون یہِ ویٖڈیو پَسنٛد چھُ یِوان، تیٚلہِ کٔرۍزیو یہِ شِیَر تہٕ بیٚیہِ کٔرۍزیو لایِک، تہٕ میٛٲنۍ چَنَل فاروق شاہیٖن آفِشَل کٔرۍزیو سَبسکرٛایب. شُکریہ.